بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تبارك الذي بيده الملك وهو على كل شيء قدير الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور صدق الله العظيم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم اللهم صل وسلم على نبينا محمد بهذا حمد الثناء پروردگار اسكن یمیش با ایمان بنوئی بے شمار درود و سلام حضرت رسول اللہ صلی اللہ علیہ وسلم ہندس مبارک مقدس مطہر ذات اقدس اسبت حضرات علماء کرام چ تشریف فرما عصر پٹ وہ تو یتن مسلسل واز و تبلیغ بوزن اللہ تعالیٰ تھین تہند یتن یون قبول تہند بوزن قبول علماء کرام بتھ کن کلام کرنی چھ بے ادبی مگر یل زٹن ہند حکم آس تم ساد حکم مانن یہ چھ بوڑ ادب تو بہرحال اللہ پاک کھڑن سانی زی پٹ حق تو پوز مے تہ تہ دین عمل کرنک توفیق آیت مبارکہ ذکر میں تلاوت کنترہم پار من گڈنکی سورہ شریف سورہ ملک ات سور سنا سورہ ملک اللہ پاک سند عجیب نظام چھ تمس کن سات خوش گھن کن سورس ناؤ تھا نمل کیا سا کیا گئی ری ری ہندس ناوس پہ ات مس ناؤ مس خوش گھن اکس سورس تم نحل کیا ماش تلڑ تمس کس وی کیا ناؤ تھوت نچا سور فاتح پہ سور پڑھ سور بکرا کیا بکرا گو گائے کیا گو پہ ناؤ اخ نا سور قرآن پاکس مز انعام تم گئی جانور چارو اللہ پاک کن تہ ناؤ تھوان ارکایس کس خالق البتہ ثت بہ کر پابند کیا اس ہکن ایرے گیرے ناؤ تھت بچ زاو امس گڈنتھ ناؤ کر مسلمان ناؤ کیا امس کر ناؤ انبیاء علیہ الصلوۃ والسلام ہندس ناوس پہ صحابہ کرام اہل بیت اطہار رضوان اللہ تعالیٰ علیہم اجمعین تہند ناون پہ ناوک بچس پہ اثرات پیول یوتہ ناؤ آس اصل بچس پین اثرات عارفینو لیوکھمت امس بچس ناؤ آس محمد امس زائل پروردگار جہنمس کی اخ نقط چھ لیوکھمت امس ناؤ آس ابو بکر کیا امس مز نرمی زیادہ بی روز وفاداری زیادہ دپان ابو بکرن کر نرمی بی کر نبی اس وفاداری عارفینو لیوکھمت امس ناؤ آس عمر کیا دپک یہ با غیرت امس پہ روز نہ روب نہ شیطان سند نہ ظالمن ہند امس ناؤ آس عثمان امس مز روز شرم حیا علی ناوس مجھ بہادری ناوک پہ اثرات میچ اکس جائیں دوس اخ تم تمہ نیچس نا موسا کیا
دوٚپُن اوترٕ یہِ حظ چھُ مےٚ تھاپرِ وَلہٕ أزکہِ پٮ۪ٹھ، أمِس دپ أمِس کَتہِ چھُ، أمِس کیٛاہ ناو دیُن موٗسا، أمِس دپ أمِس کَتہِ چھُ خطا، مےٚ دوٚپ موٗسا صٲب ہے مَلکُن موتَس تھاپٕر لٲے تٔمۍ سۭتۍ لال تھاو، مےٚ دوٚپُس موٗسا علیہ صلات وسلامو دیُت تِبتُس دوٚکَس، تِبتُس حظ نہ حظ تٔتھی مۄکلیو زُوٕے درٛاوُس، مےٚ دوٚپُس أمِس چھُ ناوٕے کیٛاہ سات، أمِس منٛز آسہِ جلال، دوٚپُن یہِ دِیا تیٚلہِ مےٚ کھٔکھٕر، مےٚ دوٚپُس نہ تیوٗت تاوُن تہِ چھُنہٕ، مےٚ دوٚپُس اَلبتہ ییٚلہِ بوٚڑ گژھِ أمِس بٕتھِ کَنۍ بَنہِ نہٕ گۄناہ کَرُن کیٚنٛہہ، مےٚ دوٚپُس أمِس آسہِ جلال تہٕ یہِ آسہِ باغیرت، ناوَس چھِ اثرات، ناوَس چھِ کورٮ۪ن لٔڑکَن ناو کٔرۍ اَصٕل، ناو کٔرۍ اِنشاء اللہ، ٹھیٖک چھا، کیٛازِ قیامتَس منٛز وۄتھن یِم ناو ہٮ۪تھ، ناو گژھِ آسُن اَصٕل، ییٚلہِ ناو آسہِ محمد بَچَس، ناو آسہِ ابوٗ بکر بَچَس، ناو آسہِ معاویہ، ناو آسہِ علی، ناو آسہِ حسن، ناو آسہِ حُسین، یِم وۄتھن رٕتیو رٕتیو ناوو سۭتۍ مٲلِس ماجہِ تہِ روزِ فخر۔ قۄرانِ پاکَس منٛز چھِ سوٗرَن اللہ تعالیٰ ناو تھٲمٕتۍ عجیٖب و غریٖب، اَکھ ہَتھ ژۄداہ سوٗر چھِ، کۭتیاہ الگ الگ ناو، بہرحال سورُے مُلک، مُلکَس چھُ واریاہ ترجمہٕ، اکھ ترجمہٕ نیرِتھ کاینات، کیاہ اکھ ترجمہٕ نیرِ بادشاہت، اَتھ چھُ واریاہ معنی، مےٚ چھُنہٕ سٲری وَنٕنۍ کیٚنٛہہ، سورُے مُلکَس چھُ فضیٖلت، أتھۍ یوت نہٕ کیٚنٛہہ، بٔلکہِ قۄرانِ پاکَس منٛز چھُ پرٛٮ۪تھ کُنہِ سورَس کانٛہہ نَتہٕ کانٛہہ خصوٗصیت، کانٛہہ نَتہٕ کانٛہہ فضیٖلت کٔرمٕژ بیان رسول اللہ صلی اللہ علیہ وسلم، یِتھ کٲٹھۍ سورُے کہف فرموک، یُس یہِ جُمعہ دۄہ آسہِ تِلاوت کران کیاہ آسہِ کران، فرموک دجال سٕنٛدۍ فِتنہٕ نِش روزِ محفوٗظ، دجال سُنٛد فِتنہٕ کیُتھ آسہِ، نہ حظ 90 پٮ۪ٹھ 95% نی جہنمس پانس سۭتۍ، گُمراہ حظ کٔرۍ لُکن، جنت جہنم آسہِ نقلی سۭتۍ، سورُے شفا اتھ منٛز چھُ شفا، الگ الگ خصوٗصیت کٔرِکھ بیان، سورُے بکراس کٔرٕکھ فضوٗ، فرمُکھ تٔمِس پوٚر نہٕ جادوٗ کیٚنٛہہ یُس گرس منٛز سورُے بکرا آسہِ تِلاوت کران، یِتھٕے کٲٹھۍ کٔرٕکھ سورُے مُلکس تہٕ پنٕنۍ خصوٗصیت تہٕ فضیٖلت، أکِس حدیٖث پاکس منٛز فرمُکھ صحابا، فرمُکھ أکِس شخصس گوٚو انتقال، کیاہ گوٚو یہِ میلہِ تہِ تفسیٖر ابن کثیٖرس منٛز تہٕ، فرمُکھ أکِس شخصس گوٚو انتقال، فرشتہٕ آیہِ حساب و کِتاب ہِنٛدۍ، فرمُکھ أمِس شخصس منٛز درٛاو نوٗر اکھ، شکل اکھ، تٔمۍ ووٚن فرشتس یہِ ترٛاوُن یَلہٕ، فرشتہٕ چھُ اورٕ کلام کران، دوٚپنس ہے نہ چھُ مےٚ نفع واتناونُک فٲیدٕ نہ نۄقصان، ژٕ گژھ پروردِگارس نِش، ژٕ کر أمِس سُفٲرِش کَتہِ، رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان یۄس یہِ نوٗرٲنی شکل ٲس یہِ گوٚو پروردِگارس نِش کھڑا، عرض کوٚرُن یا اللہ بہٕ چھُس سورُے مُلک، کیاہ چھُس، ییٚمۍ شخصن اوسُس بہٕ یاد کوٚرمُت، کیاہ اوسنس کوٚرمُت زبٲنی، بیٚیہِ اوسُم پران، بیٚیہِ اوس پرناوان، آز چھُس بہٕ چٲنِس دربارس منٛز أمِس سُفٲرِش کران یہِ ترٛاوُن جنتس، کیاہ ترٛاوُن، بیاکھ جُملہٕ بوٗزِو، اگر نہٕ رۄبا جنتس ترٛایہِ ہن مےٚ ژھٕن تیٚلہِ قۄران منٛزٕے کٔڑِتھ، مےٚ کیاہ ژھٕن کٔڑِتھ، حالانکہِ یہِ لفظ چھُ مےٚ تفسیٖر ابن کثیٖرسٕے منٛز پوٚرمُت، یہِ اوس بہٕ دپان یہِ تہِ چھا کُنہِ جایہِ لیٚکھِتھ، اللہ پاک فرمایس ژٕ چھُکھ بڑٕ جلالس منٛز، کیاہ چھُکھ کس وَنہِ ژٕ بڑٕ جلالس منٛز، یعنی بہٕ کِتھ کٲٹھۍ ژھٕنتھ ژٕ کٔڑِتھ، کیٛازِ لا تبدیٖل علی کلمات اللہ، اعلانے چھُ گوٚمُت قۄران چھُ 30 پَر، اعلانے چھُ گوٚمُت سوٗر چھُ 1 ہَتھ تہٕ 14، یعنی امیُک مطلب گوٚو بہٕ وَنہٕ قیامتس منٛز لُکن سوٗر ٲسۍ 1 ہَتھ تہٕ 30، بہٕ ژھٕنتھ ژٕ کٔڑِتھ، سورُے مُلکس منٛز چھُ لگ بگ 30 آیہِ تہِ، تی چھا وَنہِ بہٕ ژھٕنتھ 30 آیہِ تہٕ کٔڑِتھ قۄرانِ پاک منٛز، سورُے مُلک دپیس رۄبا تیٚلہِ گوٚو جنتس ترٛاوُن، رۄب فرمایس ژٕ کڑتھ نہٕ نٮ۪بر کیٚنٛہہ، وَلہٕ چانہِ سُفٲرشہِ سۭتۍ ترٛاوہون یہِ جنتس، اللہ یہِ کٔژ سوٗر چھُ، نہ ییٚتہِ چھِ وَ کٔژ سوٗر، اکھ، ییٚمِس اکھ پار حِفظ آسہِ، نہ یہِ چھُنہ سونٛچہِ لایق کتھ، أمِس بچایہِ نہ، نہ حظ ییٚمۍ 5 پار حِفظ آسن کرِمٕژ أمۍ سُنٛد عالم کیاہ آسہِ، ییٚمِس 10 پار سیٖنس منٛز آسن، ییٚمِس 666 آیتہٕ، 30 پارٕ، 1 ہَتھ تہٕ 14 سوٗرٕ، 7 منزِل زبٲنی آسن سیٖنس منٛز، اتھ تہِ زالہِ جہنمس پروردِگار، اللہ اکبر، امہِ تل توٚر فِکرِ
قرآن پاکس فضیلت حافظن مقام حافظن کوتا مقام ترمذی ابو داؤد وغیرہ مجھ روایت رسول اللہ صلی اللہ علیہ وسلم کینچن مجھ الفاظ زیادہ تو بپر مختصر من قرأ القرآن یم قرآن پر یم قرآن پرن یوت نا کی وحفظه بیہ کیا کرن اتا حفظ بعض حضرات ون حفظ گئی توت اے چھوکا کیا ون اے نادان چے پڑھت انگلش کتاب چ بنوک انجینئر چے شیش توت ون ماچی ون چے پڑھت میتھ سبجیکٹ چ بنوک بوڑ بار سائنٹسٹ وغیرہ اچھے چے توت ون اچھا ڈاکٹر صبن توت ون اچھا انجینئر صبن توت ون یہ رب سن کتاب چے یس مظلوم اس یاد کہ تمس ون توت عقل چھ سوچ لگ ث لگی گرکو پرنوک انگلش ث بنوک انجینئر ث بنوک ڈاکٹر چھک روپیہ لچھ تنخواہ نیون ث گوک ڈاکٹر صاحب ث گوک انجینئر یہ بچور درسگاہس مز پانچن ورین پڑھن ام کر ترہ پار رب سند کلام یاد سہ کلام لو انزلنا ھذا القرآن علی جبل لرأیته خاشعا متصدعا من خشیت اللہ رب فرماون اگر یہ کلام بہ پہاڑن پہ والا تمن گچھو چکنو چور تم چالحن بار حافظ صبن چوپ سینس مز یہ گوا توت صب نہ شبیہ شبیہ توت ون وچ میانہ جگر گوشا اگر نہ پان چک حافظ کی مگر حافظن کر اکرام کیا کرو اگر نہ ث پان چک عالم کی عالمن کر اکرام اگر نہ ث پان درسگاہس مز پرن چک کی مگر درسگاہ کن شیرن تو دیوارن تو کیا کر کیش بنا چوئے لڑائی بونے اصل پٹھ رسول اللہ صلی اللہ علیہ وسلم فرمو صحابہ کن عالمن عالم بنیو کیا بنیو یہ کم فرمو رسول اللہ اگر نہ عالم ہیکو ساری بنت کی او متعلمن تیل بنیو طالب علم علم حاصل اگر نہ وہ یت بنیو بنیو تریم او متبعن علماء کرامن سی تھیو تعلق یم نش پریو علم بوزیو علم دان سان یہ اتباع کریو اگر نہ وہ یت بنیو او محبن ون چھ زمیندار دپان ہتا مے کیا یہ سمجھ ٹھے تھو نبی واہ تم ون نیر کر محبت یوت یمن سی کیا کر ان پڑھ چھ نا عالم نیر وت کر محبت قدر تو عزت اکرام اگر نہ یہ بنو پت فرم رسول اللہ پونچم بن زو نا کی فتح لکا ہلاک گچھو ٹھیک حض گو علماء سیت بگز تھو ول بگز تھو نا من قرأ القرآن وحفظه یم قرآن پور پت کیا کرن زبانی پت فرمک بیس حدیث پاکس مز یم حلال پرزنو یہ حلال حرام پرزنون یہ ادخله اللہ الجنہ امس حافظ صبس کر پروردگار داخل کت ام سیاد کت یہ چھکا بزرگ یہ چھکا پت فرمو وشفعه یہ کر شفاعت یہ کر سفارش کمن وشفعه فی عشرة من اہل بیتی پن خاندان مز دہن باتن کتن ہے تو سفارش کیا کرے کلہم قد استوجب النار تتھن نفرن این جنتس مز پانس سیت یمن پیٹ جہنم آش واجب گمت یعنی تمن آش جہنم سند میلے مچ حافظ صاحب دی کریک او ماس کھالا اور کو تی نبیس لگیا بلائی بوسس نا بیا پرد کیا اسس حتا بنایا اسس نمازی پرن نبیس تا ہلا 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 بہترانات یالا کیا ترانات کیا دہنز اتھارٹی چھنا
ہو مام راجا ژٕ کَتہِ اور مام دَپٮ۪س تھاو ہا کیٛاہ مےٚ اوس نہ جایہِ مِمی ہِنٛز زٔمیٖن کھیوٚمُت آ مامَن اوس نہ بیٚنٮ۪ن حِصَے کھیوٚمُت دَپٮ۪س بہٕ حظ چھُس تاونَس لوٚگمُت کیٛاہ چھُ لوٚگمُت دَپٮ۪س تا مام راجا وَلہٕ وَلہٕ یوٗرۍ وَلہٕ یوٗرۍ وَلہٕ بہٕ نِمَتھ کوٚت دَہَن بٲژَن ییٚلہِ بَچاے اَمیُک مطلب گوٚو گۄڈٕ بَچاے مٲلِس ماجے ہاں ہاں گۄڈٕ کٔژ بَچاے اللہ اکبر پَرُن گوٚو یہِ پَرُن گوٚو دُنیا چھُ قبرِ تانۍ دُنیا چھُ اَصٕل زِندگی چھُ شروٗع تَتہِ پٮ۪ٹھ گژھان أسۍ وَنان ییٚتہِ اولادَن مٲلِس ماجہِ کٔرِو خدمت شیٹھن ؤرۍ یَن نہ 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 بہٕ چھُس دَپان زانن والٮ۪ن ییٚلہِ وَنان ٲسِو نہ گوٚبرن مٲلِس ماجہِ کٔرِو خدمت یِمن ٲسِو وَنان گوٚبرن شیٹھن ؤرۍ یوتُے آ مرنہٕ پَتہٕ تہِ بٔنِو خدمت گُزار تہِ کیاہ مطلب گوٚو قیامتس منٛز گٔژھِو تُہۍ پَنُن مول موج تھپھ کٔرِتھ جنتس نِنۍ سۄے کیاہ گٔے خدمت سۄے کیاہ گٔے ژٕے مگر مرنہٕ وِزِ چھُکھ أمِس ییٚتی دۄنٛکھ دِوان ژےٚ چھتھن نہ ڈاکٹر بَنومُت یہِ نے مٲلِس جِنازٕے ہٮ۪کان پٔرِتھ أمۍ دَپ ییٚتی مولَس نیر ژٕ پانَس بہٕ مگر شیٖتھ لَچھ کِنۍ لٲگِس ہے افسوس پر پر کے پتھر لِکھ لِکھ کے جس پَرنے سے صاحب مِلے یُس نہٕ مٲلِس غسل ہیٚکہِ دِتھ یُس نہٕ مٲلِس دۄیہِ مغفرت ہیٚکہِ مٔنگِتھ سُہ چھا علم حالانکہِ سٲری چھِنہٕ ہِوی نہ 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 اِنگلِش پَرن والٮ۪ن منٛز تہِ چھُ اہل اللہ مگر یہِ تعلیٖم چھِ یَتھ گارَنٹی چھِ یہِ چھِ سۄ تعلیٖم یَتھ کیٛاہ چھِ اَتھ چھَنہٕ گُنجٲیشی نبی اکرم صلی اللہ علیہ وسلم فرمو یہِ کٔرۍ دَہن سُفارِش اَمیُک مطلب گوٚو سون وجوٗد ہیٚکہِ اَپُز ٲسِتھ أسۍ چھِ وٕنکیٚس ییٚتھٮ۪ن اَتھ پٮ۪ٹھ ہٮ۪کو شک کٔرِتھ مگر یہِ کیٛاہ چھا زبٲنۍ مُبارکہٕ فرمو رسول اللہ والنجم اذا ہوا ما ضل صاحبكم وما غوا وما ينطق عن الهوى ان هو الا وحي يوحى یہِ کیٛاہ چھا رسولِ اکرم صلی اللہ علیہ وسلمن مُبارک زبٲنۍ اوس نیران سُہ اوس آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی تٔمِس زبٲنۍ نیرِ اَپُز کیٚنٛہہ تَتہِ نیرِ دۄنٛکھٕ کیٚنٛہہ ہیا ژٕ تہٕ بہٕ چھِ اَپُز وجوٗد مگر نبی سٕنٛز زبان چھَنہٕ اَپُز سُہ اوس صادِق سُہ اوس امیٖن أسۍ لَگہوس بَلایہِ تٔمۍ تھوٚو اَسہِ سٲرٕے وضاحت کٔرِتھ بہٕ کیٛاہ چھُے ژےٚ وَنان بہٕ چھُسے ژےٚ وَنان اِنٛگلِش پَرُن چھُنہٕ غلط ییٚتہِ چھُ کانٛہہ یِمو بَچو کوٚر مےٚ تَن مُکالمہٕ بہٕ اوسُس دَپان بہٕ کیٛاہ وَنہٕ تِمو ییٚلہِ مُکالمہٕ کوٚر مےٚ دوٚپ وۄنۍ وَنہٕ بہٕ یی تِمو ووٚن مےٚ یی اِنٛگلِش پَرُن چھُنہٕ غلط نہ بٔلکہِ أسۍ چھِ دَپان شاید چھُ اَڑٮ۪ن لُکَن چھُ میلیومُت ذہنَس منٛز مولوی چھُ منع کَران اِنٛگلِش پَرنَس نہ یہِ چھُو تۄہہِ غلط یِوان پَرناونہٕ أسۍ چھِنہٕ تہِ وَنان نہ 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 کَتَن نہٕ أسۍ چھِ وَنان مُسلمان جوان گژھن آسٕنۍ آل راوُنٛڈَر أسۍ چھِ دَپان تُہۍ بٔنِو ڈاکٹر پانَے بٔلکہِ أسۍ چھِ کورٮ۪ن وَنان تُہۍ تہِ بٔنِو ڈاکٹر کیٛازِ تاکہِ سٲنۍ موج بیٚنہِ ییٚلہِ پَگاہ آسہِ ڈِلؤری أمِس آسہِ تَتھٮ۪ن کوٗرٕے بٕتھِ کَنۍ ڈاکٹر وۄنۍ ما چھِ أسۍ منع کَران مگر أسۍ چھِ دَپان ڈاکٹر بَننہٕ برونٛٹھ پرٛزناوُن پَروَردِگار ڈاکٹر بَننہٕ برونٛٹھ پرٛزناوُن رسول اللہ حضرت مُفتی صٲبَس نِش آو اوترٕ اَکھ ڈاکٹر صٲب تَنہٕ گوٚو واریاہ ٹایم مُ صٲب پانَے کَران بیان ڈاکٹر صٲبَن دوٚپُس مےٚ چھُ شک خۄدا چھُ یی نہٕ قۄران بہٕ چھُس نہٕ وَنان سٲری چھُ ہِوی بٔلکہِ بہٕ چھُسو تۄہہِ وَنان ہاسپِٹَلَن منٛز چھِ أڑۍ ڈاکٹر تِم اُن کو دیکھ کے ایمان تازہ ہوتا ہے سٲری ما چھِ ہِوی اسکوٗلَن منٛز چھِ أڑۍ ٹیٖچَر تِم اُن کو دیکھ کے ایمان تازہ ہوتا ہے دوٚپمَس مےٚ حظ چھُ شک قۄران چھَنہٕ کِتابٕے کانٛہہ خۄدا صٲب چھُ یی نہٕ تٔمِس گوٚوُے کیٛاہ ٲخٕر ووٚن تٔمۍ راز دوٚپمَس میٛٲنِس مٲلِس اوس خاب اَکھ بہٕ گوٚژھُس ڈاکٹر بَنُن تٔمۍ اوس مےٚ منع کوٚرمُت نہ زِ مسجِد نہ گژھِ درسگاہ دوٚپنَس مےٚ مون مٲلۍ سُنٛد کیٛاہ مونُم مول اوس مےٚ وَنان میرا ڈرٛیٖم ہے ڈاکٹر بَنو نہ گوٚوُس بہٕ مسجِد نہ گوٚوُس درسگاہ میانے باپ کا ڈرٛیٖم پوٗرا کیٚنٛہہ لیکِن خود کو بےمان بنا دیا یہِ ما گوٚو پَرُن اللہ سے کرے دوٗر و تعلیٖم بھی فِتنہ املاک بھی اولاد بھی جاگیٖر بھی ناحق کے لیے اٹھے تو وہ شمشیر بھی فِتنہ شمشیر ہی کیا نعرہ تکبیر بھی فِتنہ
جس علم کی تاثیر سے زن ہوتی ہو نازن، کہتے ہیں اسی علم کو ارباب نظر موت. یہ میں علم نش انسانس اللہ تعالیٰ ہس پہ شک گھ، یم علم سیت نے انسان نبی کریم صلی اللہ علیہ وسلم پرزنائے سو چھکا علم. قرآن چھ ضروری، قرآن چھ آز کیس مالس ماج دون شر کھکر تہ سکول من ٹیچر پریشان دپان اس دن سٹوڈنٹ کھکر چھا تھی تہ فخر سان ونان تھی یل برو ٹیچر اس وچن ژھائس بہن اچھا مے تہ یاد تھی ون اگر شام ٹائم سانہ گام کن ٹیچر نیرا تمس آسا معذرت کر کھٹت اس بہن معذرت اس نا کریں استاد جی یتی بہ اس ٹیس کھوچن تہ بیرن تل دن پان درت اس دپان سہ گھن وچن، حالانکہ تمہ سات کیا اس حق معذرت یہ اس خوف یہ کیا اس ترسا آز ون ٹیچر سٹوڈنٹ زور پہن کی تہ باسان تی دس پزار چھا وجہ کیا میس پرچن اوتر ٹیچر کیا وجہ کیا پرچن پیرنٹ تہ ون وجہ مے دوں گتا ون کت ونو تہ بہ اکہ اک بہ ونو ویڈیوس مس وات کشیر بہ بوزن ہو سری بہ ونو وجہ ہاں تہ بوزو یہ اسکولن من سان آج من مدرس ڈے کیا بیا گو فادرس ڈے پور بوجھ جوانو بیا گو ٹیچرس ڈے یم ڈے کے ونان مے چھ بیک گراؤنڈس کن گھن سہ گا بی کن سات مے فی الحال مقصد کت کر بہ دپان چلو منو تہ مدرس ڈے ماجن ہند دہ شرین چون ون ماجن جو ست گھن پگہ ماج ٹھیک مدرس ڈے یس مجھ مین عقل ون تہ ونزو بہ مس غلط ون بہ دپان یم تم لکٹ معصوم لو مور شر ٹیچرس فرض قرآن حدیث مز کڑ ٹاپک یہ کر بچس یاد دپس یہ پڑھ ماج تھی سون قرآن کوتا مقام ماج ہند بیان کرن تو سون رسول اکرم صلی اللہ علیہ وسلم کوتا ماج ہند مقام بیان یل امس معصوم شرس ذہنس مز اچ یل پانچ وہر تہ شر گھ ونو یہ تلیا نظر ماج کن فادرس ڈے یس پہ امس مال سند مقام ون بچس اس ذہنس مز وال ماج ہند کھورن تل جنت مال سند کھورن تل جنت درواز یم سات ٹیچرس ڈے آس بچس اس ون ہیا گڈنک معلم اس روی زمین رسول اللہ اس خاطر نبی صاحب اس استاد پتہ اس ون نبی صاحبن کت کٹ کر پنی شاگرد تیار تمن ست کت کٹ پیش بچس یل واقعات ذہنس مز یہ یہ کرا پن استادن ادب یہ سمجھا مقام یہ بنہا کلندر ایم ایل ایس ماجہ شر گون کیا مطلب قرآن مکلو ٹھے گون تم شر معصوم شر آیا نسنا ونو مدارس ڈے کس ناوس پہ آیا شر ڈسکو کرنا ڈانس آیا کرنا ٹیچر ڈے ٹیچر ڈے یس پہ رٹ تمہ صرف شرین گفٹ کیا رٹھ گفٹ کھکر تو چک پہ تم دن زا گوس نا شوق امس بچس ونیا ٹیچر کس گو مول موج وتن دپان ہتا شرے واپس وتن ون چورمے پڑھن کس مے مے دپان اوترا اخ موجا دپان چورمے پڑھن دپان پھوک دس جادو کرس کی مس کیزی دپان یہ واپس وتن مس پڑھن کی نون چورمے مس ون تو مے قسمی مدارس ڈے ان پہ گئے دپان نہ زور وری گئی گئے مس تتہ آس تروم تروم نا دپان مس مندی کھکر ون چھ کتھے مے دوس یم سات تروم تروم کور یم سات شر تہ بت کن نچنائک سکولن مز تم سات چھو پائی کیا ماج کر تہ لسہ سا بلائے ہوس نہ نچن تہ لسہ سا ات نچنس بلائے لسہ سا ات گونس بلائے یل ون یہ شر پگہ چھس کھکر دون ہے مولوی صاحب ون گو مولوی صاحب کت اوتان گو گاند کم تو ہے مولوی ون کھکر دس مولوی صاحب ہے وظیفہ دہ کیا دہ ون کت اس ون ٹھے وظیف یتھ شر زی امس گڈنک درسگاہ موج ات وظیف گڈنک استاد اس مول تروہر ژور گو بچہ یہ کر حافظ صاحبس حوال یہ ان مسجدن مز
تتھ ووٚن تس تٔمۍ دوٚپُے مولا مےٚ نِکھا نٮ۪مازِ ژےٚ دوٚپ تس اورٕ چھِ ہلکے ہوٗنۍ اَن یہِ دِی نہٕ ژےٚ ژٔپۍ اَدٕ کیاہ کَرِ یہِ بہٕ چھُسو نہٕ مخول کران ہا تۄہہِ باسہِ مخول مگر یہِ چھو حقیٖقت کیاہ چھو ٹیٖچرن تہٕ میڈمن خاص کر یِمن میڈمن یِمن چھِ زیادٕ ترٛوم ترٛوم ہیٚچھناوان سارے جن ہیٚچھِ کینٛہہ میڈمو تُہۍ بوٗزِو ٹینشن تُہۍ ؤنِو مےٚ ٹیٖچر چھُ گژھان کُنہِ سکوٗلس منٛز یہِ میڈم أمِس چھُ گژھان پرنسپل صٲبس سۭتۍ کُمِٹ اکھ ؤری کوٗتاہ ییٚتہِ چھُ کانٛہہ سیٖریس پٲٹھۍ بوٗزِو کتھ أمِس چھُ روزان تنخواہ پرٛیویٹ سکوٗلس منٛز 5-6 ساس بیٚیہِ کوٗتاہ روزیس اللہ تعالیٰ کٔرنس برکت أسۍ دِمہوس یِہوے دعا کیاہ دِمہوس تۄہہِ دِژوٕ اَسہِ پامہٕ مولوِیَن اَسہِ دِژوٕ نہٕ زانٛہہ پامہٕ اَسہِ ییٚلہِ ووٚنمُت بَچہٕ ترٛٲیُکھ درسگاہ دوٚپُکھ کھیٚیَن کَتہِ کَتہِ ییٚلہِ وۄنۍ مولوِیَس رۄبَن سوٗز ریٖزِ گۄپھوٗری دَپان یِمن چھُ وۄتھان منسل وَتھ کیاہ چھُکھ وۄتھان اَسہِ کوٚرہو نہٕ زانٛہہ بد دعا تُہۍ چھُو اَسہِ ووٚنَس پٮ۪ٹھ تُہۍ ؤنِو مےٚ کُنہِ جایہِ درٛایَس زانٛہہ اِمام سڑکن پٮ۪ٹھ دوٚپُکھ اَسہِ ہُررٲیِو تنخواہ پروٹیسٹ ما کوٚرُکھ 6 ساس چھُکھ تنخواہ 7 ساس 8 ساس مولوی صٲبن ما کٔر زانٛہہ خۄدکٔشی رِزقہٕ باپتھ نہ زورٕ ؤنِو کٲنٛسہِ مولوی سٕنٛز گرواجن ما آیہِ مارکیٹس منٛز مےٚ چھُنہٕ مولوی صٲب واتنٕے کَتھ اَننہٕ ہا تُہی چھُو وَنان مولوِیَن لَگن پھاکہٕ ییٚلہِ وۄنۍ مولوِیَن رۄبَن سوٗز پَتہٕ چھُ دَپان یِمن اوس منسل وَتھ تۄہہِ ٲسوا ہُمہِ ساتہٕ پٔزیٖر کِنہٕ آز چھُو پٔزیٖر تۄہہِ یہِ چھُ اکھ دٮ۪ماغ اَسہِ بَنیومُت تۄہہِ چھُ اکھ سُہ ڈِزیٖز ژومُت اَسہِ نہ تۄہہِ ؤنِو مےٚ ییٚلہِ اللہ تعالیٰ ہَس یِہُے تۄہہِ کھیاوناوٕنۍ عیسٲے تٔکِس کھیاوناوٕنۍ مِرزٲے تٔکِس کھیاوناوٕنۍ ییٚلہِ اللہ تعالیٰ ہَس شرٲبۍ تۄہہِ کھیاوناوٕنۍ ییٚلہِ اللہ تعالیٰ ہَس بے نمٲزۍ تۄہہِ کھیاوناوٕنۍ حٲفظن تہٕ مولوِیَن لَگہِ نہٕ پھاکہٕ کیٛاہ کوٚے بد ہا اہن ییٚلہِ تٔمۍ بے نمازن دیُت نمازِ گُزارن دی نہ ییٚلہِ تٔمۍ دُہلۍ کھا دۄہلہِ ماہِ رمضانس منٛز چھِنہ دُہلۍ کھا دۄہلہِ کھٮ۪وان ناٹہٕ بت چھِنا اَتہِ اِفطارس لگہِ روزدَر پھاکہٕ کیسی بات ہے عزت چھُ دیٖنس منٛز عزت چھُ قۄرانس منٛز یہِ کوٚر پانہٕ بیان رسول اللہ ان اللہ یرفع بهذا الكتاب اقواما ویضع به آخرین فرمُکھ بے شک ان اللہ یرفع بهذا الكتاب اقواما فرمُکھ بے شک اللہ تعالیٰ تُلہِ کینٛژن قومن تھوٚد یعنی عزت دِیکھ مقام دِیکھ مرتب دِیکھ وجہ آسہِ قۄران تِمو آسہِ قۄران پوٚرمُت قۄران سمجھمُت قۄرانس آسیکھ عزت تہٕ اکرام کوٚرمُت روٚب دِ کتھ عزت وَيَدْعُو بِهِ آخَرِينَ واریاہ قوم گژھن ذٔلیٖل تہٕ خار تِم راڑن زٔمیٖنس تِم گژھن رسوا وجہ آسہِ قۄران تِمو آسہِ نہ قۄران پوٚرمُت نہ آسیکھ سمجھمُت نہ آسن عزت کران نہ اکرام کران تِم گژھن ذٔلیٖل تہٕ خار وجہ کیاہ آسہِ قۄران وہ معزز تھے زمانے میں مسلمان ہو کر اور ہم خار ہوئے تاریخ اقبال کیاہ فرماوُن تِمن اوس عزت تہٕ مقام تِمو اوس قۄرانس تھپھ کٔرمٕژ أسۍ گٔے ذٔلیٖل شیخ الہند صٲب ٲسۍ جیلس منٛز کتھ منٛز پتہٕ ییٚلہِ شیخ الہند صٲب جیلہٕ منٛز درٛٲے پتہٕ پرٛژھُس اُست یِمو شاگِردو حضرت کیاہ سمجھو تُہۍ جیلس منٛز کُس سبق ہیٚچھوٕ تۄہہِ فرمُکھ مےٚ کوٚر غورو فِکِر کیاہ کوٚر جیلس منٛز غورو فِکِر کران کران ووتُس بہٕ مسلمان کیازِ گٔے ذٔلیٖل تہٕ خار پتہٕ آیہِ مےٚ وجہ جورے أتھۍ اکھ وجہ آو مےٚ أتھۍ مسلمانو ترٛوو قۄران کیاہ ترٛوو اسہِ چھُ قۄران تھوٚمُت صرف ییٚلہِ باسیٚو نہ بابا پیٚو بابا وٲلِو قۄران شلفہٕ پٮ۪ٹھ پٔرِو سورہ یاسیٖن تہٕ زوٗ نیرس آرام سان اَسہِ چھُ زوٗ کَڑنہٕ خٲطرٕ بَبَن نانٮ۪ن تھوٚمُت سورہ یاسیٖن تہٕ قۄران تی چھا بہٕ کَرے نہٕ منع مَرَن وٲلِس گژھِ سورہ یاسیٖن پَرُن ژٕ چھُکھ عیٖز دۄہ کھولُن قۄران بیٚیہِ ییٚلہِ کُنہِ ساتہٕ مولوی صٲب یی کٔرۍ مےٚ تَمی ساتہٕ چھُ قۄران پَرُن استغفر اللہ یَتھ گَرَس منٛز نہٕ قۄران یی کھولُن قۄران چھُ بد دُعا تِمن کَران رسول اللہ صلی اللہ علیہ وسلم فرمو واران گرٕکۍ پٲٹھۍ چھُ سُہ سیٖنہٕ یتھ سیٖنَس منٛز نہٕ قۄرانُک کانٛہہ ٹُکرٕ آسہِ
مبارک تتھ سیٖنَس یَتھ منٛز قۄران آسہِ. أکِس حدیٖث پاکَس منٛز فرمُک صحابہ فرمُک مےٚ چھُ تَمنا, کیٛاہ چھُم ہیا چھُکھا, مےٚ چھُ آرزوٗ, کیٛاہ حظ تَمنا. نہ حظ تُہۍ ؤنِو, ییٚتہِ چھُ کُنہِ ساتہٕ بَب وَنان بِچور, ہو مےٚ ہا گوٚبرو آز آرزوٗ, بہٕ ہا کھٮ۪مہٕ ہا اَمبہٕ یا کیٚنٛہہ وَنان ہاں ہَتا گوٚبرو بہٕ ہا مَران چھُس دَپان عُمرا اَکھ کَرٕ ہا. نہ حظ نیٚچوٗ چھُنا قرض کَران, دَپان بَب وۄنۍ چھُ مٲلِس چھُ لاسٹ اُمید. ییٚلہِ کایناتُک سردار اِمام الانبیاء رسول اللہ صلی اللہ علیہ وسلم تَمنا چھُ, اَسہِ پَزِ نہ سُہ تَمنا پوٗرٕ کَرُن. فرمُک صحبہ مےٚ چھُ آرزوٗ میٲنِس أکِس اُمتِس گژھِ سورہ یاسیٖن آسُن سیٖنَس منٛز, کٔرِو اِنشاء اللہ یاد کَرو نا. مگر جِگر گوشَس سُہ ما گژھِ گَرِ یاد, سُہ گژھِ کَتہِ یاد؟ بہٕ اوسُس وَنان اُستاد صٲب ماسٹر جی درٛاے سکوٗل, کیٛاہ درٛاے؟ أکِس ؤریَس گوٚوُکھ ژٕ ٹیٖچر, اَکہِ وُہٕرۍ کوٚرہَکھ ژٕ, أکِس ؤریَس چھُ أمۍ کٲنٛسہِ بَچَس ہیٚچھنومُت ڈانٕس یا رِکاڈ نہ پوٗرٕ بوٗزِتھ ڈانسَن, کیٛاہ چھُ ہیٚچھنومُت سُہ بَچہِ؟ ییٚلہِ بوٚڑ گوٚو ہُمِس میڈمہِ کوٚرُکھ خاندر, تٔمِس آے پَنٕنۍ شُرۍ. مگر یہِ بَچہِ چھُنہ بَچَس پانٛژھ ہَتھ ہیٚچھنٲومٕتۍ ڈانٕس تہٕ رِکاڈ, یِم پانٛژھ ہَتھ یِمو منٛز بَنے ڈاے ہَتھ بَڑِ ٹیٖچر, یِم ہیٚچھنایَن نہ سکوٗلَس منٛز تی, یِمو ہیٚچھنٲے بَچَس دہ ساس شیٹھن ؤرۍ یَن کۭتیاہ. یہِ سورُے لانت چھُ گۄڈٕ ہُمِس میڈمہِ ہِنٛدِس ایٚکاونٹَس اَدٕ یِمن, یہِ چھُ وبال. ہاں اگر کٲنٛسہِ حافِظ رِیاض صٲب چھِ ییٚتھٮ۪ن, اگر حافِظ رِیاض صٲبُن تُہُنٛد اکھ بَچہٕ حافِظ بَنو, کیٛاہ بَنو؟ تٔمۍ بَچن بَنٲے پگاہ دہ بَچہٕ, تِمو دہو بَچو بَنٲے الگ الگ دہ بَچہٕ, تِمو دہو بَنٲے الگ, یہِ ووت لُکَس ساس زٕ ساس, ترٛےٚ ساس حٲفِظ بَنے. گۄڈٕ دِی اللہ تعالیٰ ییٚمِس اَجر اَدٕ دِی تِمن, بُنیاد کَتہِ چھِ؟ اَمی چھُس بہٕ جوانن وَنان, بُزرگن وَنان, گۄناہ پھہلاونٕکۍ سبب ما بَنِو کیٚنٛہہ. ٹیٖچرن چھُس بہٕ دَپان ژےٚ نِش چھُ بَچہٕ اَمانت, ژٕ ما بَنہِ سبب. اور مٲلِس ماجہِ تہِ رَٹہِ پروردِگار, ییٚمِس مٲلِس ماجہِ پَتہ ٲس سکوٗلن منٛز چھُ ڈانٕس, تیٚلہِ تہِ سُہ بَچَس تَتھ سکوٗلَس ایڈمِشن کَران. مےٚ چھُنہٕ یِمن کٲشرٮ۪ن ہُنٛد سَمجھی, مسجِد منٛز چھِ أسۍ وَدان آسان چھِنا, ییٚلہِ أسۍ بَچن ہُنٛد ڈِسکو وٕچھُن تَمہِ ساتہٕ چھِ آسان لیکن ہاٹ ٹَچِنٛگ وایِس, ماشاء اللہ گاڈ بٕلیس یوٗ. مطلب أسۍ کُکُن, أسۍ چھا یَتھ وَدنَس کُن, أسۍ چھُ کُکُن, أسۍ چھا بینٛڈ باجاہَس کُن؟ سُہ چھا کانٛہہ مول ییٚمہِ سُنٛد بَچہٕ مٲنٛزِ رٲتۍ منٛز نَژان آسہِ مٲلِس چھُ کھسان ناٹہٕ, دَپان توتہِ چھُس تَگان نَژُن, ویٖڈیو تُلان ژوٗرِ ژوٗرِ, سُہ کُس مول چھُ؟ سُہ کُس بُہتی رسول اللہ صلی اللہ علیہ وسلم؟ وۄنۍ ییٚلہِ مولوی صٲب ییٚتہِ وَنان چھُنا نبی سٕنٛز سیٖرت صلی اللہ علیہ وسلم, مولوی صٲب چھُ کُنہِ ساتہٕ وَنان طایفَس منٛز ٲسۍ سٲنِس نبی اکرم صلی اللہ علیہ وسلم کَنہِ لاینہِ, چھا کِنہٕ نہٕ حقیٖقت؟ چہرے انورس آیا تھۄکہٕ لاینہِ کِنہٕ نہٕ؟ دۄن کورٮ۪ن گوٚوا طلاق کِنہٕ نہٕ؟ شِکنہِ مُبارکَس گَنکھا کَنہِ کِنہٕ نہٕ؟ ہِجرت کَرنٲیکھا کِنہٕ نہٕ؟ لاگَن چِنٛدِش لُکھ ییٚلہِ ییٚتہِ نیرَن, پَتہٕ کیٛاہ چھُ گژھان؟ أسۍ کیٛازِ تھُرٕنۍ بَنیمٕتۍ؟ أسۍ چھِ بینٛڈ باجاہَس سۭتۍ تہٕ أسۍ چھِ یَژھان نٮ۪ماز تہٕ پَرٕنۍ پھُٹی تہٕ کَرٕنۍ, نٮ۪ماز تہٕ پَرٕنۍ شراب تہٕ چوٚن, نٮ۪ماز تہٕ پَرٕنۍ بدکٲری تہٕ کَرٕنۍ. دُرنٛگی چھوڑ دے یک رنٛگ ہو جا, سراسر موم ہو جا, سنگ ہو جا. یہِ آخلت حُکُم آخلت یُکُن یہِ چلہِ نہٕ دیٖنَس منٛز کیٚنٛہہ. یا مُکمل گٔژھِو کوٚت دٲخل. وۄنۍ دَپکھ ژٕ بُزرگ, ژٕ کیٛاہ چھُکھ وَنان؟ بہٕ چھُے دردٕ سان وَنان, شرارتہٕ ہوٚت نہٕ کیٚنٛہہ, بہٕ چھُے دردٕ سان وَنان. بہٕ چھُے وَنان بُزرگا, اگر ژےٚ نیٚچِس لٲگِتھ نہ 60 لَچھ 70 لَچھ, مُبارک چھُے, ژٕ بَناوُنی اِنجیٖنَر, ڈاکٹر, پروفیسر, لیکچرر, أسۍ چھِ دَپان مُبارک. مگر بہٕ چھُس دَپان ییٚلہِ ژٕ گُزرَکھ نہ, ژےٚ گژھی دۄیہِ مغفرت منٛگنہٕ خٲطرٕ کانٛہہ؟ ژےٚ چھا تَیار تھوٚمُت کانٛہہ کٔرِتھ؟ یہِ چھا ضروٗری مولوی صٲبٕے پٔرۍزِ نہ حظ, یہِ چھا ضروٗری؟ ژےٚ چھُے فی ؤری کَٹھ مٲرِتھ مولوی گۄڈٕ ژھانڈٕ یِم قۄرانۍ پاک پَرن. ژےٚ گژھن نہ پَرٕنۍ نیٚچی, اگر ژےٚ نیٚچی ژور چھُے تِم گژھن نہ آسٕنۍ پَر دہ دۄہ پَرن وٲلۍ؟ ہاں آ, تِمے گژھن فجرٕ ؤتھِتھ قۄرانۍ پاک گرٛنٛدناوَن وٲلۍ آسٕنۍ, گژھن نہ؟ ژورَن نیٚچن منٛز چھُے نہ ژےٚ اکھ تہٕ حافِظ؟ افسوس افسوس,
بہ چھ دپان اکھا بناون ڈاکٹر اکھا انجینئر اکھا تھون قرآن وول تاکہ یل روز محشر لگہ تتہ آسہ نبی حافظ صاحب تراہن تت بروٹ کن دپس کت کر چی کت کر ہیا وکیل بناون اکھا وکیل رسول اللہ صلی اللہ علیہ وسلم بیان کور فرمک صحابہ اخ مرد تو اخ زن یہ روز محشرس مز کیا ہے چھکا اخ مرد فرموک تم لاگ پروردگار سن سن تاج کت روز محشرس مز سن سن تاج آسن یہ لکٹ کتھا تت نفسی نفسی عالم تت اللہ پاک جلالس مز تت انبیاء علیہ الصلوۃ والسلام کران نفسی نفسی آفتاب کھوت زیادہ روشن یل تم روشنی سے چالو گھن ساری لوگ گھن حیران کیا گھن نہ تھود تھود گھن وت اما یم کم تور آس پکن اخ مرد تو اخ زن پتہ گھن لکو راستہ چھوڑو یہ سہ مول تو موج یمو بچوس بنومت حافظ قرآن حافظ قرآن سندس مالس ماجل یوت اکرام جگر گوشا امس پارن ولس کوتا مقام آس مبارک سہ بستی یت قرآن ذکر للعالمین خدا للمتقین قرآن پاک پور عالمین خطر رحمت بہ دپان بچ بناو قرآن خان کیا بناو پت اگر اللہ تعالیٰ بچوین کن سات بیمار پہ کیا پین ان پن نیچو پن کور دپس ہتا چھک نہ مکتب گھن کوری تلا سور فائدہ پہ مے پھکر سا کیا دے ہیا قرآن ہے شفا چکت گھن چٹھ کڑن وننزل من القرآن ما هو شفا ورحمۃ للمؤمنین قرآن چھ شفا قرآن چھ دوا کھینس چھ انکار کی مگر علاج گھ کر قرآن ستی گور دوا بھی دعا بھی شفا بھی مکتب چھنا بچ پڑھن دپس ہتا حافظ ریاض صبن سور پڑھنے میں دبی یاد دس میں آج یور دود لو آب گلاس پہ پہ سور پانچ بہ چم ہو بہ یتھن کھیون قسم یہ معصوم بچہ نا لکٹ لکٹ بچہ درس گئی واللہ العظیم نیر ازماو ازماو یورے ونزیس کیا پر خبر ان لکٹ ان آسا پائے ما گنا ما چھ زیادہ بہ دپان کمرس آسہ دود میادس آسہ دود سمجھا یوان پریشر گو زیادہ اللہ تعالیٰ دین نجات شکر گو زیادہ یوتھ درسگاہ پہ یوان آسن تریش گلاس تھوس بتھ کن دس بیتن پڑھت الحمد شریف ست تٹ کہ لگ یہ پڑھت معصوم چھنا چھا یقین سان وچ یل فرق گھی مے کر فون مے نا گئی فرق قرآن پاک یت گرس مز آس رحمت کیا چھ وچ ام سی کیا فائدہ وچ بہ ون چھ نقطہ جوڑا یمس یمس تہ مز بچہ درسگاہ کت حافظ سہ بوزنا ات سبق بوزنا نا حافظ بن تیلے یل تمس زبانی بوزن چھا زبانی ما کر سو درسگاہ پہ یاد سہنا مجبور تہندس گرس مز قرآن کھولنس یاد چھس نا کر تھی ورنو اگر نو تھی پرانو پورمت دپان ہے تمہ دہ پڑھنا چھا چلو چی غفلت گمت مگر شر چین تو درسگاہ سوزن یت تمس حافظ صاحب دپان مے بوزن زبانی ہم آئے تو پانچ تمس چھنا ہم یاد کرنے گو سہنا مجبور گر قرآن کھولنے خاطر ثاق صبح شنگ تو سہ کھول سہ لاگ کر تبارک الدی بید دل ملک تبارک الدی بید سہ لاگ یاد کر سہ دہرائے دہی لٹ وہ لٹ ہت لٹ آئے تو پانچ تھی ورنو یت اڑس گھنٹس سہ قرآن گر یاد کر رحمت وسا کم زحمت دہ بلائے چلن نا مے دپان مز کا درسگاہن کیا فائدہ بہ دپان ات لچھ بت فائدہ اخ فائدہ تہندن گھرن مز گھ ڈیلی تلاوت کیز بچس یاد قرآن کر سہ کھول گھر ضروری قرآن سہ بچائے دہن بچن لانت نش سہ بچائے دہن بچن رب سند عذاب نش بچائے کہ نا وی کرو ترجم کیا کرو کرو گو یہ اراد گر پہ حدیث پاک اخ رسول اللہ صلی اللہ علیہ وسلم خیرکم من تعلم القرآن وعلمه
چت میں سے پرسو بہتر کس چھ اس نش بہتر یمس مکانس چھ بوڑ گاڑیس چھ یم زندگی مز شر ول ساری نکھ ہاں گاٹل دانا رسول اللہ صلی اللہ علیہ وسلم خیرکم من تعلم القرآن تہی مز چھ بہترین انسان سو کیا یم قرآن پود یم قرآن پورن یوت نیم پت پرنون باقین پت پرنون اچھک آخمان لیوکھمت پان کورن حافظ پان ہیچن قرآن پت پرنون بچن ٹھیک مگر ون اڑ بزرگ تم بچر اڑ بزرگ تھی یتی اڑ مول تم تم دپان ہتاز بہس دپان ام حدیث پاک مسداق گھس بت بن مگر بہ نکھ لک پن یعنی پان چم وتھان پان چم پورمت مگر درسگاہ ہیک چلت امس دپک پان چھتنا پورمت بی پڑھنا مطلب گو اگر نا پان ہیک پڑھن بچہ سوزک مولوی صبن نش حافظ صبن نش قاری صبن نش پڑھن چا سوزت نا چانی دس گئی نا چت دی اللہ تعالی سو اجر وی کرو ترجمہ سورہ ملک گو سورہ ملک تھو تا یاد تھوڑا بیک گراؤنڈ اللہ پاک فرماؤن تبارک الذی بیدہ الملک نماز گئی بچ تھے دے تبارک الذی بیدہ الملک وہو علی کل شیء قدیر اللہ پاک فرماؤن تمام کائنات کیا پاک سے سزاد تمام کائنات ام سندس دست قدرت سمجھ وہو علی کل شیء قدیر یہ سر سے پہ قادر مطلق چھ قادر یعنی ات سورہ شریف اس مجھ گوڑنے اللہ تعالیٰ ہاں اخ پیغام دیتمت یت ناو چھ پیغام توحید کیا پنی ربوبیت یعنی کہ تہ کر زن زہی تکبر نہ گئی زی مرغوب نہ گھس تہ پہ کھان غالب یون تہ مز گھس روب بہن صرف رب ذوالجلال سند توحید گھس بس رب ذوالجلال سند کیاز قادر مطلق چھ پروردگار یعنی تہ گھس یقین اخ بن کیا یقین اخ کرنے والی ذات کچھ نہیں ہوتا سوائے اولاد دینے والی ذات بارش برسانے والی ذات اللہ کے ساری کائنات آنکھ پن پتر تو چھن تم سن اجازت ورائی پیون اللہ پاک نے گونش قدرت اما یہ کیس بنی پن قدرت یس نیا زائن سکیتس بعض دفعہ جوان پہ شرک کیس گھن بس دپان شرک چھ ام موجب گھن اس کورک رب سن تعارف وی کیا اگر اس رب سن بڑائی آسا ونم لک گھن کمس کن زیادہ اٹریکشن اللہ تعالیٰ ہس کن اس رب سن تعارف ہی کرنو اس پہ سکس تمس طاقت کوت اللہ تعالیٰ سن قدرت توحید ضروری بیان پتہ فرمان رب دمی آیت بہ کر ترجمہ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا رب فرماون مے حسن کر پود موت کیا والحیات زندگی سوال چھ پود گسن ناز اشے ونکس زندہ موت کری ام پت ربن کیاز کور گوڑ موتی بیان پتہ زندگی ات چھ وار مان لکھمت اخ مان چھ لکھمت اللہ تعالیٰ نش یہ زندگی مجرح کیا یہ زندگی چھ دپان اصل زندگی چھ اللہ تعالیٰ نزدیک زیادہ تہ پہ کس قابل قبول یس مرنے پتہ شروع دپان کیا دپان یہ شیٹھ وری کیا ات کیا گزراو یہ کیا یہ کتھا اک ساتھ آرام فرما رسول اللہ صلی اللہ علیہ وسلم پتہ پہ کت پہ اللہ پاکن اس نبی صاحبس دت جسم اتھر ریشم زن کیا نہ حض نرم او صاحب صاحب مسافہ کرن زن اس گھن پھمبس مز اتھ کت مز نرم اس رسول اللہ ماز چادر مبارک اس تھوت تجمت پتہ پہ اس آرام اور اخ صاحب صاحب امس ناو چھ حضرت عبداللہ ابن مسعود رضی اللہ عنہ تم وچم پتہ نشان کھت مت کت شان مبارک تم کور عرض فدا کا امی و ابی قدمی کا یا رسول اللہ میون مول موج لگ یہ حض بلائے نہ حض تہ نشان چھ ترم پتہ کورن عرض یا رسول اللہ صلی اللہ علیہ وسلم مے دیوا اجازت نبی اکرم صلی اللہ علیہ وسلم فرموس کت
أم کو عرض مے دی تو اجازت بہ بنا ہا تۄہہِ خٲطرٕ بستر مبارک اصل پہن حتٰ از یِم دُنیِک بادشاہ آر آرام کرن تہٕ کایناتٕکۍ بادشاہ چھُ مےٚ ؤنۍ تو مے دی تو اجازت بہ بنا بستر کیٛاہ بنا رسول اللہ صلی اللہ علیہ وسلم عبداللہ کتھ کیُتھ دوٚپُن حتٰ از یتھ دُنیاہس منٛز کرِ ہاکھ آرام فرمس یہِ چھُ تھکہٕ پیٚنٛڈ کیٛاہ چھِ فرمس بہٕ چھُس مُسافر بہٕ چھُس سفرٕ منٛز آمُت سفر چھُم برونٛٹھ کُن مےٚ چھُ رۄبس بٕتھِ کٔنۍ کھڑا گژھُن یہِ چھُ تھکہٕ پیٚنٛڈا یتھ منٛز کیٛاہ آرام کر یعنی نبی صٲب ٲسۍ نہٕ دُنیاہس ترجیح دِوان کیٛاہ چھُ دِوان اللہ تعالیٰ کَتہِ دِی ترجیح یہِ چھِ یِژھٕچ کتھا أسۍ چھِ گژھان جوٚم کوٚت چھِ گژھان أسۍ چھِ نیران ییٚتہِ نومبرس منٛز اکتوٗبرس منٛز ڈیسمبرس منٛز جوٚم چھِ درٛٲمٕتۍ ترٛٮ۪ن رٮ۪تن خٲطرٕ کٔژن ہے کٔژن تتہِ چھِ اسہِ ڈیرٕ تہِ تھاوان کٔرِتھ چھا کِراے تہِ تھاوان دِتھ تور چھِ اسہِ گیس ویس نِوان سۭتۍ سورُے ییٚلہِ سرمولی واتن دپان نُن چاے کفا چمو کیاہ چمو أسۍ چھا تتھٮ۪ن تہٕ مکان ہیوان اڑِ گٲنٛٹہٕ خٲطرٕ ہہ کانٛہہ چھا بیو کُفا یُس سرمولی وٲتِتھ فون کٔرۍ انجیٖنرس دٔپِس ہتاز بہٕ چمہٕ ہا أڑِس گنٛٹس ییٚتٮ۪ن نُن چاے کفا اتہِ ترٛایہِ اکھ نقشہٕ اکھ بہٕ ژھٕنا مکان ہسا بنٲوِتھ اصل چھا کانٛہہ بیو کُفا امہِ ساتہٕ پٲزار دِ انجیٖنر دٔپِس ہتا بہٕ ترٛاوَے یورٕ کُے ساس ژٕ کر دٮ۪ماغس علاج ہا کرٮ۪س نہ ہے چھُ بیو کُف کیٛاہ أسۍ دپس مقصد تہِ چون جوٚم گژھُن کیاہ یہِ چھُ سفر یہِ چھُ تھکہٕ پیٚنٛڈ کیاہ چھُ سرمولی چھا مقصد سُہ چھُ نُن چاے کفا چمو وۄتھ اللہ خٲر رسول اللہ صلی اللہ علیہ وسلم فرمو دون دُنیا چھُ تھکہٕ پیٚنٛڈ کیاہ چھُ یہِ چھُنہٕ میون مقصد مقصد کیاہ حظ فرمُک اصل زندگی چھِ مرنہٕ پتہٕ کتہِ اللہ پاک امی فرمان اللہ دِی خلق الموت مےٚ کوٚر موت پٲدٕ رۄبا گۄڈے دُنیا دپان یہِ زندگی ترٲیِو تُہۍ ٹھیٖک کیاہ ترٲیِو وَل حیات بیٚیہِ کرم زندگی پتہٕ کۄس مرنہٕ پتہٕ رۄبا یِہن یۄس یِم 60 ؤری دپان یِم کیاہ چھِ کیاہ چھِ یِم نے کِہینۍ یِم چھِنہٕ مُجرہٕے ییٚلہِ نہٕ یِم رۄبس بٕتھِ کٔنۍ مُجرہٕے ژےٚ تہٕ مےٚ کِتھ کٲٹھۍ بنوو دُنیا مقصد حضرت مفتی اویوٗب صٲب فرماوان دپان تُہُنٛد وَنُن بہٕ کَرٕ نقٕل تِم فرماوان ژوٗنٛٹھۍ کُلِس کھاد ترٛاوٕنۍ تہِ گٔے پوٚزُے کھاد ترٛاوٕنۍ تہِ گٔے دوا چھکھ تہِ گٔے مگر لنٛجہِ پتہٕ لنٛجہِ طواف کَرُن یہِ شوٗبہِ نہٕ مومنَس اَیے دُنیا چھُ دُنیا چھُ مِٹن وول کیٛاہ چھُ مِٹن وول الَّذِی خَلَقَ الْمَوْتَ دوٚیِم مانا چھُکھ لیوٚکھمُت گۄڈٕ چھُ راتھ یِوان اَدٕ چھُ دۄہ یِوان چھا تی چھا مُفتی صٲب گۄڈٕ کیٛاہ یِوان اَدٕ کیٛاہ یِوان اِسلٲمی کیلنڈر مُتہٕ گۄڈٕ چھُ راتھ اَدٕ کیٛاہ یِوان اور ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم کالچن آرام ٲسۍ ترٛاوان شۄنٛگن پتہٕ ٲسۍ دُعا مگر اللہم بسمکا اموت واحیا رب آپ کے نام سے مرتے ہے پھر زندہ بھی ہوتے ہے تُہۍ ؤنِو امہِ ساتہٕ ٲسۍ شۄنٛگن امہِ ساتہٕ چھا مرنُک دعا پرُن نبی صٲب کیازِ ٲسۍ مرنُک دُعا پرُن یہِ ٲس اُمتس تعلیٖم کیاہ ٲس اُمتس نِندٕر تہِ گٔے موتھٕے نِندٕر تہِ گٔے ییٚلہِ بچو تیٚلہِ وٕچھو صُبحن زندگی گۄڈٕ گوٚو موتھ گۄڈٕ چھُنا راتھ رۄب فرما اللہ دِی خلق الموت گۄڈٕ کوٚرُم موت پٲدٕ گۄڈٕ گٔے نِندٕر گۄڈٕ گٔے راتھ وَل حیات آز گٔے زندگی أمِس چھُس بہٕ جوانن دپان ہیا نِندٕر تہِ گٔے موتھ کالچن شۄنٛگنہٕ وِز رِکاڈ بوزان بوزان ٲسۍ زیو نہٕ شۄنٛگان موت زَن أتھۍ حالتس منٛز شراب کیٚتھ ٲسۍ زیو نہٕ شۄنٛگان کیٚنٛہہ دِل ٲسۍ زیو صاف کران أمِس چھُس بہٕ بُزرگن دپان جوانن کالچن ییٚلہِ شۄنٛگکھ نِیتھ تھوٚو دوٚپُس رۄبا صُبحن پر تہجُد بہٕ انشاء اللہ کیاہ پر تہجُد بہٕ پتہٕ أتھۍ دوٚپُس رۄبا صُبحن انشاء اللہ پرٕ بہٕ نٮ۪ماز کٲنٛسہِ اَپُز وننہٕ کینٛہہ دۄکھ دِمہٕ نہٕ کینٛہہ اگر راتھ کیُتھُے گُزریوکھ کٕمو نیتو سۭتۍ گُزرِ انسان یہِ چھُ دَپان صُبحن اِنشاء اللہ چھُ مےٚ کے سی سی کَرُن بیر ژوٗر تہٕ کَرٕنۍ ہۄتھ یۄس ہوٚتٮ۪ن چھُ گاسہٕ چرٲے تَتھ دِمو صُبحن کٕنو وٕنا تہٕ یہِ مَرو کُنہِ ساتہٕ اَپٲری صُبحن گٔے تُم ہو لالو لالو لال چھُ مۄکلیومُت لال چھُ دِلَس منٛز کیٛاہ اوسُس تَمیُک مٲلِک چھُ پَروَردِگار کیٛاہ تَمیُک مٲلِک چھُ پَروَردِ الَّذِی خَلَقَ الْمَوْتَ اَمیُک مطلب گوٚو رۄب تِمَن ہے گۄڈٕ کوٚرُم موت پَتہٕ موت تھٲیِو یاد أمِس چھُس خاتوٗنَن تہِ درخاست کَران تِم تہِ چھَنا ییٚتہِ خاتوٗنو میٛانیو ماجو بیٚنیو زِندگی چھِ ژَتجی ؤری کٔژ ؤری پنٛژاہ ؤری ژَتجِہَن ؤرۍیَن پَردٕ یَلہٕ تھٲیِتھ بُتھ لُکَن ہاوان استغفر اللہ وۄنۍ ییٚلہِ یِمَن ماجَن بیٚنٮ۪ن وَنان تۄہہِ مٔہۍ روٗزِو بےٚ پَردٕ دَپان دِل گژھِ آسُن صاف کیٛاہ گژھِ آسُن استغفر اللہ عایشہ صدیٖقہ سُہ اوسا دِل صاف کِنہٕ أچھَن کورٮ۪ن اَدٕ سۄ ٲس تیٚلہِ تہِ پَردٕ کَران فاطمہ تہٕ زہرا سُہ اوسا دِلہِ مُبارک صاف کِنہٕ أچھَن کورٮ۪ن فاطمہٕ سۄ ٲس تیٚلہِ تہِ پَردٕ کَران بہٕ چھُس مٲنِتھ موج بیٚنہِ ژےٚ چھُے دِل صاف مگر بُتھ تھوٚوُتھ یَلہٕ چون بُتھ وٕچھِتھ ییٖتھن جوانن غلط نظر ووٚژھ رسول اللہ صلی اللہ علیہ وسلم فرمو ہاوَن والٮ۪ن تہٕ لانت وٕچھن والٮ۪ن تہٕ لانت اس لیے اللہ پاک فرماوان موت زندگی کٔرٕن دۄہ تاکہِ احسنو عملہ بہٕ وٕچھ تۄہہِ منٛز کُس کَرِ بہتر عمل اکثر واو نہٕ کینٛہہ کثرت سان
عمل کرو تیز یہ سب فرض کر مگر مضبوط کیا کرو مضبوط وزندار اخلاص للہ یسان اللہ تعالی دین صحیح فهم صحیح سمجھ عمل کرنے توفیق واخر دعوانا ان الحمدللہ رب العالمین دعا کریں مفتی صاحب حضرت دعا وغیرہ کریں اجم صاحب الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين يا الله سيدنا سالس عمل کرنک توفیق کرک عطا ہمیش تھوک پردس پٹ یا اللہ ہمیش تھوک دینس پٹ یا اللہ یم تو بچ مکتبس مز پرن یا اللہ تہندس مالس ماج خاطر بناو یہ پرن نجاتک ذریعہ ہدایتک ذریعہ گمتن اربہن مغفرت سنس مالس ماج مغفرت یت بستی مز یم گزرے مت ارواح تمن مغفرت تہنز قبر پر نور جنت الفردوس کرک عطا ستن نسلن تان یم گزرے مت تمن مغفرت یا اللہ یتن چھ اکابر علماء کرام من کر حفاظت اندس علمس عمل برکت ان سائے پوشنا من کر تقوا پرہیزگاری عطا یا اللہ ہرر کرک تقوا ہرر کرک پرہیزگاری یا اللہ ہمیشہ تھوک دینس پر ثابت قدم اس تہ تھو دینس پر ثابت قدم یا اللہ یت بستی ہدایت یہ بچن ہن قران پاک پڑھن یہ بنا یہ خاطر ہدایت کے ذریعے نجات کے ذریعے یا سی حاجت شکر روا پتھر پمتن دستگیری کوئر مالن پرد پوشی ببر مالن یری بے اولاد سو سال اولاد بے جوڑ سو سال جوڑ شہر جادوگری نش نجات آدم قہر نش نجات نظر لگنے نش نجات یم ساری دعا کر قبول مت فیل رسول مقبول.